ییٚمہِ ساتہٕ مےٚ صاحبَس أکِس پرُژھ، مےٚ دوٚپمَس وَنَس کیٛاہ واتھَس، سُہ چھُنا وکیٖل، سُہ چھُ مسجِد منٛز نِکاح ماشاء اللہ، مےٚ دوٚپمَس کیٛاہ واتا کٔمِس، اور تَتھ چھُ لیکھُن تہِ، تَتھ کاغذَس منٛز اوس لیکھُن تہِ یہِ کیٛاہ واتہِ أمِس، یہِ چھُ مےٚ اورٕ شخص دِوان جواب مولوی صٲب مان حظ بہٕ چھُس أمِس مولوی، مےٚ دوٚپمَس مےٚ تَگہِ نہٕ اَتھ اردوٗ کَرُن کیٚنٛہہ، یہِ چھُنا اردوٗ پٲٹھۍ لیکھُن، مان حظ بہٕ چھُس أمِس مولوی، یہِ کۄس دٔلیٖل لَگہِ، مےٚ سے نہ حظ مےٚ وَن ژٕ برابر ژٕ واتَکھ کیٛاہ أمِس، یُتھُے مےٚ أمِس مسجِد منٛز زیادٕ زور کوٚر، مےٚ دوٚپ ژےٚ ژٕ چھُکھ نہ حظ أمِس مول کیٚنٛہہ، دوٚپُن حظ بہٕ چھُس مٲلِس برابر، مےٚ دوٚپُس مٲلِس برابر چھُ ییٚتہِ، مٲلِس بجا چھُ ییٚتہِ، مٲلِس بجا چھُ ییٚتہِ واریاہ، ژٕ ووٚن مےٚ ژٕ واتَکھ کیٛاہ بٔچی، بہٕ نہ حظ پرٛژھاے نہٕ ژےٚ یوٗتاہ کیٚنٛہہ، مگر مےٚ چھُ یہِ کاغدَس، مےٚ چھُ کاغدَس لیکھُن، وۄنۍ چھی ژےٚ یِہوٚے قٕسمَتٕے، کاکُد تہِ چھُ تیُتھُے، دوٚپُن مٲلۍ صٲب مےٚ اوس باسان ژٕ تہِ مانَکھ نہٕ کیٚنٛہہ، پوٚز حظ چھِ یِہوٚے یُس أمۍ سُنٛد مول چھُ سُہ حظ گوٚو مےٚ دوس، کیٛاہ گوٚو مےٚ، مےٚ دوٚپمَس مےٚ وَن تہٕ مول کَتہِ، دوٚپُن سُہ حظ وُرِ پٮ۪ٹھ بِہِتھ، نِکاح کَتہِ چھِ، نِکاح چھُ مسجِد منٛز، مٲلِس اوس پاے مےٚ چھُ اوٚنمُت فلٲنۍ مولوی صٲب یوٗتاہ دوٗرِ پٮ۪ٹھ تہٕ مےٚ گٔے بٔچی کامیاب۔